ناظرین کرام، السلام علیکم۔ زان پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ حٲجنٕچ بستی منٛز تھنہٕ پیومُت اکھ تیُتھ گُمنام شٲعر، یُس نہٕ پننٮ۪ن محلہٕ والٮ۪ن تہِ وُنہِ بحیثیت شٲعر ویوٚد چھُ۔ دوٗر دراز لوٗکن ہٕنٛز چھنہٕ کتھٕے، تِکیازِ تِمن چھنہٕ أمِس مُتعلق کِہیٖنۍ تہِ خبر۔ حٲجِن چھُ اکھ تیُتھ علاقہٕ ییٚتہِ شٲعرن ہٕنٛز بہتات چھِ، بلکہِ ونہٕ بہٕ یی زِ ییٚتہِ چھِ مشروٗم گروتھ آف پویٹس۔ حٲجِن علاقہٕ چھُ شٲعری ہُنٛد مرکز، تہٕ ییٚتہِ کانٛہہ نفر شٲعر آسُن چھنہٕ کانٛہہ نٔو کتھ۔ یِم یِمن زانان آسن، تِمن آسہِ أمۍ سٕنٛز پہچان گٔمٕژ، تہٕ یِم نہٕ زانان چھِ، تِہنٛز تڑپ کرٕ بہٕ ختم۔ ناظرین، یِم چھِ غلام محمد تیلی المعروف خۄجہِ محمد۔ خۄجہِ محمد چھُ حلقہٕ ادب حٲجنُک اکھ ممبر تہِ، تہٕ حٲجنُک روزن وول تہِ۔ حٲجنُک روزن وول آسنہٕ علاوٕ ییٚلہِ حلقہٕ ادبس سۭتۍ یہِ وابستہٕ آسہِ، تہٕ أمِس آسہِ ضروٗر شٲعرن سۭتۍ وۄتھُن بِہُن روٗدمُت۔ امہِ علاوٕ تہِ کیازِ آسہِ کانٛہہ وجہ ییٚمہِ کِنۍ یہِ شٲعر آسہِ بنیومُت، تہِ ننہِ اسہِ أمۍ سٕے سۭتۍ کتھ باتھ کرنہٕ پتہٕ۔ تہٕ مےٚ سۭتۍ چھِ حسبِ روایت فاروق پرنگی صٲب، یِمے پرژھن یِمن سوال۔ امہِ برونٛہہ زِ أمِس پرژھو أسۍ سوال، بہٕ چھُس یژھان ناظرین کرامن یہِ گُزٲرِش کرٕنۍ زِ تۄہہِ کرٕ بہٕ گوش گُزار، پتہٕ لار بُتھِ چھمب آسہِ تۄہہِ ساروٕے بوٗزمُت۔ یِہوٚے چھُ وجہ زِ اَسہِ چھُ پٮ۪وان یَتھ پروگرامَس منٛز یِمَن کَتھَن ہُنٛد خیال تھاوُن زِ کٔژَن مِنٹَن ہُنٛد گژھِ پروگرام بَنُن، تِکیٛازِ اَتھ چھِ کینٛہہ تکنیٖکی مسلہٕ تہِ درپیش یِوان۔ اگر یہِ زیادٕ گژھِ، تیٚلہِ چھُنہٕ چلان کِہیٖنۍ۔ کران چھُ کم تہٕ روزان چھِ أڑۍ سوال پرٛژھنَے۔ اَتھ چھِ فی الحال اَکھ حل، سُہ گوٚو یہِ زِ أسۍ آسو پانہٕ کمٕے وَنان تہٕ زیادٕ موقعہٕ آسو دِوان شٲعرَسٕے بولنُک۔ یہِ کوٗشِش تہِ آزماوو۔ امہِ باوجوٗد تہِ اگر کُنہِ کتھِ آسہِ نہٕ گین روزان، تہٕ تمہِ خٲطرٕ آسن بوزن وٲلۍ ڈایریکٹ کران جے جے سٹوڈیو کِس نمبرس پٮ۪ٹھ فون، تہٕ یہِ آسہِ تِمن دِوان سُہ شٲعرٕے پتہٕ رلٲوِتھ، تہٕ تِم آسن تٔمِس سۭتۍ پتہٕ مزید کتھ کران فونس پٮ۪ٹھ۔ تہٕ فی الحال چھِ مےٚ سۭتۍ ییٚتنس میون ساتھی فاروق صٲب، تہٕ یِم کرن دٔسلابہٕ، یِمے پرژھن گۄڈنیُک سوال تہِ خۄجہِ صٲبس۔ سٲنۍ پرٛزنتھ، سٲنۍ شان، کٲشِر زبان، کٲشِرِو وَن کیٛازِ ڈیٚجِو پٲرۍ زان۔ شٲعرن تَے صوٗفیَن ہُنٛد پروگرام زان۔ شٲعرن تَے صوٗفیَن ہُنٛد پروگرام زان۔ سانہِ ادبُک کاروانا گوٚو پکان۔ ناظرین کرام، تُہۍ چھِو وٕچھان پروگرام زان، تہٕ یَتھ پروگرامَس منٛز چھِ أسۍ صوٗفیَن سۭتۍ کَتھ کَران، تہٕ ییٚمہِ پروگرامُک مُدعا تہٕ مقصد چھُ یی آسان زِ أسۍ زانو صوٗفی حضراتَن نِش زِ صوٗفیت کیٛاہ گوٚو، اَمیُک مُدعا تہٕ مقصد کیٛاہ چھُ، تہٕ شٲعری ہِنٛدِ حوالہٕ کَرو کَتھ۔ تہٕ أسۍ کرو خۄجہِ محمدس سۭتۍ سوال کرنٕچ، گۄڈٕنیُک سوال کرو۔ خۄجہِ محمد صٲب، تۄہہِ کیٛاہ چھُو اصلی ناو حظ؟ اصلی ناو حظ چھُ مےٚ غلام محمد تیلی۔ بہٕ حظ چھُس حٲجِن روزان، بنگر محلہ۔ اَمہِ پتہٕ اوس مےٚ لقب تھوٚومُت پانس اتھ منٛز گٮ۪ونس منٛز خۄجہِ محمد حٲجنی۔ اچھا، خۄجہِ صٲب۔ اہن حظ، خۄجہِ محمد حٲجنی۔ اہن حظ۔ تہٕ تُہُنٛد کار کسب کیٛاہ چھُ؟ بہٕ حظ کران چھُس اکثر ڈوٗنۍ ٹھیکہٕ دٲری، کٲم کران چھُس۔ بیٚیہِ چھُس بَڑٕ ریڈِ پٮ۪ٹھ یِم قُلفی وُلفی کار تہِ کران چھُس۔ اچھا۔ تہٕ أتھۍ سۭتۍ پَنُن اوزکہٕ کَماوان۔ اچھا، خۄجہِ صٲب، یہِ ؤنۍتو مےٚ، تُہۍ چھِوا مطلب سکوٗل گٔمٕتۍ؟ نہ حظ جِناب، زٕہٕنۍ نہٕ حظ۔ بس اولس منٛز گوٚمُت، اولس منٛز بس، اولہٕ پتہٕ کینٛہہ۔ اولس منٛزٕے بیوٗٹھُکھ ژٕ بیٚیہِ۔ اہن حظ۔ پتہٕ کیٛاہ کوٚرُتھ ژےٚ گرِ کٲم کارا شروٗع؟ ژےٚ ووٚنُتھ ژےٚ پتہٕ کٔرٕتھ ژےٚ ڈوٗنۍ کٲم۔ اہن، پتہٕ ڈوٗنۍ کٲم تہِ کٔر، پتہٕ بٔڑِتھ بالغ ٲسۍ، پتہٕ ڈوٗنۍ کٲم، اہن حظ۔ مگر شُرۍ پانس منٛز کیٛاہ اوسُکھ ژٕ کران گۄڈٕ؟ شُرۍ پانس منٛز بس یہِ گرٕچ کٲم ٲسۍ کران۔ بس بیٚیہِ نہ حظ ٲسۍ کران گرٕچ۔ شٲعری ہُنٛد زوٚن کِتھ پٲٹھۍ پھیوٗروٕ تۄہہِ؟ شٲعری ہُنٛد زوٚن پھیوٗر مےٚ یِتھ کٔنٮ۪تھ کہِ مےٚ ووت مخدوٗم صٲبُن گژھان، محبوٗب عالمہٕ سُنٛد، قریٖباً قریٖباً 40 ؤری کہِ بہٕ اوسُس انہور تَمہِ وقتہٕ۔ اہن۔ کہِ مےٚ آیہِ واریاہ مجال ہاونہٕ کہِ یِمن مجالن منٛز اوسُس گژھان بہٕ کٲنٛسہِ پیٖر فقیٖرس نِش، تَس اوسُس وَنان، "جِناب، یِتھ کٔنۍ حظ گٔے دٔلیٖل۔" سُہ اوس دَپان، "ژےٚ چھِ کَرُن پیٖر۔" مگر بہٕ اوسُس آسان یِہوٚے پینٹ شर्ٹا لٲگِتھ، مَستا تھٲوِتھ، بہٕ اوسُس دَپان، خبر مےٚ ما گژھِ سہو خطا۔ بہٕ اوسُس بہرحال گژھان، مےٚ حظ اوس اوٚتام یِوان مُشکِلات، زبردست مُشکِلات۔ پَتہٕ اوسُس بہٕ محبوب عالمَس گژھان، مےٚ حظ ٲسۍ مُشکِلات گژھان دوٗر۔ خۄجہِ محمد صٲب، تُہۍ کٔرۍتو اَتَتھ وٮ۪ژھنَے، مجالُک مقصد کیٛاہ چھُ؟ کیٛاہ مجال؟ مجال مطلب اوس مےٚ ہاوان واریاہ کینٛہہ اَتھ منٛز، کہِ بہٕ حظ چھُس اَکھ خواب وٕچھان، أکِس مےٚ ہاوان۔ در خواب۔ در خواب وٕچھان، در خواب وٕچھان۔ مےٚ حظ چھِ نفر برونٛٹھ برونٛٹھ، أسۍ چھِ دِوان گَتھ أکِس جایہِ دِوان، اَتھ منٛز حظ وٕچھ مےٚ اَکھ دیوار بٔندی أنٛدۍ أنٛدۍ، اَتھ منٛز وٕچھ مےٚ قُبہٕ ژور حظ، ژور قُبہٕ۔ بہٕ چھُس اَتھ گَتھ دِوان أمِس پَتہٕ پَتہٕ پَکان، یہِ چھُ مےٚ پَکان برونٛٹھ برونٛٹھ۔ بہٕ چھُس وَنان أمِس، مےٚ وَن حظ، یہِ کیٛاہ گوٚو؟ دوٚپُن، یِہوٚے گوٚو خانہ کعبہٕ۔ اچھا، تۄہہِ چھُ یِوان یہِ خٲبہِ منٛز۔ اہن حظ، خوابَس منٛز، اہن حظ، یِم۔ تہٕ گۄڈٕنیُک غزل، اہن حظ۔ سُہ، تَتھ کیٛاہ وجہ گوٚو، کِتھ پٲٹھۍ چھُ تۄہہِ گیومُت تہٕ کَتَتھ چھُ گیومُت، تَمیُک ٹایم کیٛاہ اوس، تَتھ کیٛاہ واقعہ چھِ پٔتۍ کِنۍ؟ سُہ حظ گوٚو مےٚ سٹاٹ، اوسُس بہٕ گرِ آسان پَتہٕ بِہِتھ، چاے اوسُس چٮ۪وان، مےٚ گٔے ذہن اَتھ کُن، گٮ۪ونَس کُن۔ مگر مےٚ حظ اوس دَنٛد ژوٚلمُت نیٖرِتھ، یہِ اوس پھُٹمُت برونٛٹھ، یہِ اوس ژوٚلمُت نیٖرِتھ۔ پَتہٕ لوگُن بیٚیہِ یہِ دَنٛد، مگر یہِ دَنٛد حظ ژوٚل پَتہٕ بیٚیہِ نیٖرِتھ۔ ییٚمہِ ساتہٕ بہٕ یَتھ شٲعری منٛز مُلوث گوس، اَتھ منٛز مےٚ نہ حظ چھِنہٕ پنٛنہِ پانٕچ پَتہ پانَس کِہیٖنۍ۔ تہٕ بہٕ حظ چھُس گَرِ آسان صرف یِم کرٛیکہٕ دِوان، مِستَر وَنان، کیٛاہ تام وَنان۔ تہٕ پَتہٕ ییٚلہِ بہٕ موبایل لاگان چھُس، بہٕ اوسُس موبایل منٛز، بہٕ چھُس اَن پَڑھ، بہٕ چھُس لاگان موبایلَس منٛز۔ پَتہٕ حظ اوس مےٚ گژھان پھوٚپھ، بہٕ حظ اوسُس ژھٕنان پَتہٕ ڈِلیٖٹ کٔرِتھ۔ کیٛاہ بوٚڑ اَتھ منٛز حظ ہوو مےٚ پَتہٕ أکِس دۄہَن، اَکھ حظ چھِ محمد صدیق بانیاری گٮ۪وَن وول۔ اہن حظ۔ بیٚیہِ حظ سلام بٹہِ پاربل۔ اہن حظ۔ بیٚیہِ اوس مےٚ بیٚکِس تہِ شوکت احمد بانیاری۔ یِمن حظ ہوو مےٚ، یِمو دوٚپ، "یار، ژےٚ چھِ اَتھ منٛز موبایلَس منٛز کینٛہہ؟" مےٚ دوٚپ، "اہن حظ، خبر آسہِ ما کینٛہہ۔" مےٚ کٔرۍ زٕ ترٛےٚ موبایل، کٔرۍ مےٚ ڈِلیٖٹ، خبر یَتھ منٛز آسہِ کینٛہہ۔ یِمو حظ ییٚمہِ ساتہٕ وٕچھ موبایل، اَتھ منٛز اوس کیٛاہ تام۔ کیٛاہ؟ اَتھ منٛز کیٛاہ؟ یِمو دوٚپ، یہِ ہسا یارٕ، ژٕ ٲسۍ زِ نہٕ ڈِلیٖٹ چھِ کران کِہیٖنۍ۔ یہِ چھِ یِوان گٮ۪وُن چھِ اورَے۔ اگر اَتھ منٛز اورٕ کینٛہہ آسہِ، اورٕ یورٕ آسہِ کانٛہہ، سُہ آسہِ ہٮ۪کان شیٖرِتھ۔ ژٕ ٲسۍ زِ نہٕ ڈِلیٖٹ تہِ کران۔ خۄجہِ صٲب، بہٕ کرٕ ضِمنَن یہِ، تۄہہِ ووٚنوٕ مےٚ ٲس پھوٚپھ گژھان۔ مگر آز چھِو تُہۍ سیوٚد کران کَتھ۔ تہٕ سُہ کِتھ کٔنۍ ژوٚل سُہ پھۄپھر پَتہٕ تیٚلہِ؟ ییٚمہِ ساتہٕ بہٕ اَتھ شٲعری منٛز گوس نہٕ حظ، پَتہٕ حظ لوٚگ مےٚ دَنٛد بیٚیہِ۔ اچھا، دَنٛد لوگُتھ چھُ پَتہٕ لوٚگ مےٚ دَنٛد بیٚیہِ۔ تہٕ مےٚ چھِ گژھان وٕنکیٚنَس اگر لوٚت کَتھ کَرٕ حظ، اَتھ منٛز گژھان پھۄپھر۔ اگر بہٕ بَڑِ گٮ۪وٕ وٕنکیٚس، بہٕ حظ چھُس بانٛگ پَران مسجد منٛز، صُبحٕچ بانٛگ پَران، اکثر پَران صُبحٕچ بانٛگ۔ مےٚ حظ گٔے نہٕ 5 ؤری یَتھ منٛز مُلوث گٔمٕتۍ، 5 ؤری۔ یِمَن 5 ؤرِیَن منٛز حظ چھِ صُبحٕچ بانٛگ پَران بہٕ اَسہِ یَتھ بنگرمل مسجد منٛز۔ تہٕ ٹھیٖک۔ اَتھ منٛز چھِنہٕ مےٚ پھۄپھر گژھان، یا بٲتھ گٮ۪وٕ، غزل گٮ۪وٕ بَڑِ، مےٚ چھِ اَتھ منٛز گژھان۔ اگر لوٚت کَرٕ، اَتھ منٛز چھِ مےٚ تھوڑا ییٚمہِ منٛز گژھان، تھوڑا گژھان۔ سُہ گۄڈٕنِچ غزل کیٛاہ ٲس؟ تۄہہِ چھُو یاد؟ اہن حظ، اہن حظ۔ تَتھ منٛز کوٚر نہ حظ مےٚ پیٖر کٲمِل محبوب عالمہِ کینٛہہ حوالہٕ۔ اہن حظ۔ ییٚمہِ ساتہٕ تٔمۍ مےٚ حوالہٕ کوٚر، تہٕ مگر تہِ اوس مےٚ پانَس اَندَر۔ تہِ ہٮ۪کہٕ نہٕ بہٕ وٲیِتھ عام کِہیٖنۍ۔ مطلب، تَتھ کیٛاہ اوس سُہ مےٚ غزل تہِ ہٮ۪کہٕ نہ ؤنِتھ؟ اہن حظ، کیٛازِ ہٮ۪کو نہٕ ؤنِتھ؟ سۄ ٲس غزل یِتھ کٔنۍ، بہٕ اوسُس یِتھ کٔنۍ۔ سۄ ٲس یِتھ کٔنۍ، ززُرا ژوٗنتھم لۄکچار پانس، مےٚ نادانس ہیٚجے خبر، پٲرۍ پٲرۍ لگہٕ ہا چٲنِس دہانس، مےٚ نادانس ہیٚجے خبر۔ عشقُن دود ینہٕ سا نیوٗم پانس، تنہٕ چھم چٲنۍ لادن، کامیاب گژھٕ ہا ہر امتحانس، مےٚ نادانس ہیٚجے خبر۔ نادا لایم تس مستانس، کر بوزِ میٲنۍ فریاد، یہِ ناو میٲنۍ لٔجمٕژ منٛز طوٗفانس، مےٚ نادانس ہیٚجے خبر۔ سیٖنہٕ ینہٕ دورُم عشقہٕ کانس، تنہٕ مےٚ ہا گوٚو بِریان، یہِ حال پنُن کیٛاہ بابہٕ غٲرزانس، مےٚ نادانس ہیٚجے خبر۔ خۄجہِ محمد حاجنُک بنٛد قٲد خانس، أنٛدرٕے لولن کوٚرنس سوٗر، شانہٕ بٔڑۍ لگہٕ ہا چٲنِس شانس، مےٚ نادانس ہیٚجے خبر۔ یہِ ٲس مےٚ گۄڈٕنیُک غزل، ییٚمہِ ساتہٕ مےٚ کینٛہہ حوالہٕ گوٚو، اَتھ منٛز مےٚ اِشارٕ دیُتمُت أتھۍ منٛز، ییٚلہِ مےٚ حوالہٕ گوٚو، یہِ ہٮ۪کہٕ نہٕ بہٕ عام غٲر زانس بٲیِتھ کِہیٖنۍ۔ اچھا، یہِ اوس اوٚتامَتھ یہِ خوابٕے۔ اہن حظ۔ اَتھ منٛز کُس تۄہہِ رہبر؟ ظٲہری طور کُس چھُو تۄہہِ رہبر پَتہٕ؟ اَتھ منٛز حظ کوٚر مےٚ پَتہٕ رہبر، مےٚ اوس گۄڈٕ اَکھ سیٚدرٕ بالُک اَکھ حظ، کوٚر مےٚ اَکھ سُہ۔ پَتہٕ اَمہِ پَتہٕ آو مےٚ کینٛہہ ٹایمہ آو مےٚ خوابَس منٛز نفر یِوان چھُ کھوورِ سایڈٕ، یہِ چھُ ہٮ۪وان مَس مےٚ آپُن، مگر مےٚ دیُت نہٕ أمۍ مَس آپرنہٕ کِہیٖنۍ۔ تہٕ بہٕ حظ چھُس صُبحَس وۄتھان تہٕ بانٛگا وانٛگا نٮ۪ماز وٮ۪ماز پَران، تہٕ اَمہِ پَتہٕ ٲسۍ مےٚ 8-10 دۄہَن نہ چھِ مےٚ شعرٕے یِوان، نہ چھِ مےٚ غزلٕے یِوان کِہیٖنۍ۔ بہٕ حظ اوسُس اکثر گژھان مخدوٗم صٲب، بودوار چھُس گژھان شبَس۔ بہٕ حظ گوٚوُس تور پیٖر کٲملَس، ووٚنُم تَتہِ، مےٚ چھِ یِتھ کٔنۍ کُس تام چھیڑان۔ کیٛاہ؟ مےٚ چھِ گوٚمُت سُہ چھیڑان۔ اورٕ ووٚتھُس، مےٚ ٲس یہِ بیٚیہِ یِوان ٹھیٖک پٲٹھۍ۔ یہِ حظ، پَتہٕ چھِ یِوان بیٚیہِ مےٚ بیٚیہِ یِوان اَتھ پٮ۪ٹھ ٹھیٖک پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ گوٚو منٛزٕ کینٛہہ ٹایم حظ گوٚو بیٚیہِ حظ گوٚو یہِ بنٛد۔ اَمہِ پَتہٕ بیٚیہِ مےٚ یِتھَے کٔنۍ نفر یِوان، یہِ ٲس پَتہٕ ییٚمہِ سایڈٕ کھوورِ سایڈٕ یِوان، یہِ چھِ یِوان مَس آپرُن، بہٕ چھُس نہٕ أمِس دِوان آپرَن کِہیٖنۍ۔ مگر مےٚ حظ سوٗنٛچ اَمہِ پَتہٕ، مےٚ چھِنہٕ ڈٔکھۍ وول پیٖر برابر کِہیٖنۍ۔ یِتھ کٔنۍ حظ اَکھ مول چھِ أکِس بَچَس آسان نظرِ، اگر اورٕ کٔنۍ یی، یہِ مول چھُ بَچَس روزان اَتھ بُتھِ روزان، أمِس کٔنۍ بَچَس، میٛٲنِس بَچَس چھِ یِتھَے کٔنۍ گوٚو رہبر۔ یِتھَے کٔنۍ گوٚو پیٖر رہبر گوٚو یِتھَے کٔنۍ، آ۔ کیٛازِ یہِ چھِ آسان بُتھِ أمِس۔ أمِس چھِ آسان بَنان بَچہِ، اولاد بَنان۔ یہِ بَنان أمِس اولاد۔ یِتھَے کٔنۍ أمۍ سٕنٛز نظر أمِس پٮ۪ٹھ آسان۔ مےٚ دوٚپ، نہ، أمِس منٛز چھِ کینٛہہ۔ بہٕ حظ چھُس وۄنۍ دِوان، وۄنۍ أڑۍ چھِ وَنان اسلام آباد، أڑۍ چھِ وَنان کَتہِ تام۔ مگر نٮ۪ماز پانٛژھ وقت چھُ ہمیشہِ پَران بہٕ۔ نٮ۪ماز پَران۔ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ وَنان، خصوٗصاً أسۍ چھِ نٮ۪مازِ سجدٕ پَران، نٮ۪مازِ سجدٕ چھِ پَران، اَصٕل اَصٕل کٲم حظ چھِ کَران، اَپُز مہٕ ؤنِو، غلط مہٕ کٔرِو، کیٛاہ لُکَن ہُنٛد حق مہٕ کھیٚیِو۔ اَتھ چھُس بار بار بہٕ یہِ پرٛٮ۪تھ کٲنٛسہِ وَنان۔ اچھا، تہٕ خواجہ محمد صٲب، أکِس عام اِنسانَس تہٕ أکِس صوٗفیَس کیٛاہ فرق چھِ تۄہہِ باسان؟ یہِ مطلب یہِ یُس بے پیٖر آسہِ تہٕ یُس با پیٖر آسہِ، بہٕ چھُس وَنان، بہٕ چھُس وَنان، یُس یہِ بے پیٖر چھِ، یہِ نہ حظ چھِنہٕ کِہیٖنۍ میٛانہِ حِساب۔ یہِ نہ حظ چھِنہٕ میٛانہِ حِساب کِہیٖنۍ، بہٕ پنٛنہِ حِساب۔ پَتہٕ تُہۍ کیٛاہ سَمجھِو؟ نہ، نہ، کِہیٖنۍ۔ یہِ حظ چھِ مان ژٕ، زٔمیٖندار چھُنہٕ لاگان سُہ ہاکھُر، سُہ دَپان چھِ، آز چھُ ہاکھُر۔ یَپٲرۍ خۄش گژھِ، تَپٲرۍ ژَلہِ۔ یُس حظ یہِ چھِ، یُس یہِ پیٖر رہبٔری کَران چھِ، یہِ حظ چھِ گژھان لَگان بنٛد۔ أمِس چھِ پیٖر رہبر وَنان، یارا، ژےٚ چھی نُمَن نُمَن عرفَن پٮ۪ٹھ پَکُن، نُمَن نُمَن حِساب چھی کَرٕنۍ۔ کیٛاہ؟ نُمَن نُمَن، یِم یِم صِفت گژھن أمِس آسٕنۍ۔ قرآن گژھِ زانُن آسُن، نٮ۪مازِ پانٛژھ وقت زانُن، لُکَن ہُنٛد حق گژھِ نہٕ کھیوٚن یہِ کِہیٖنۍ۔ اَپُز گژھِ نہٕ وَنُن، پرہیزگار گژھِ آسُن، پرہیزگار گوٚو نہٕ پرہیزگار سُے۔ سُے چھِ بٔڑ، سُے حظ چھِ صوٗفیت شٲعری چھِ اَصلی، یِہوٚے اَصلی گۄڈ حظ چھِ اَصلی۔ اچھا، خواجہ محمد صٲب، چوٗنٛکہِ اَسہِ چھِ قرآن شریٖف تہِ، اہن حظ۔ حدیٖث تہِ چھِ۔ اہن حظ۔ تہٕ اگر أسۍ تَتھ پٮ۪ٹھ پَکو، اہن حظ۔ تہٕ تَمہِ خٲطرٕ تہِ چھا اَسہِ رہبر کَرُن ضروٗری؟ اہن حظ، اُستاد گژھِ آسُن۔ پرٛٮ۪تھ کُنہِ قرآن شریٖف چھُ، قرآن شریٖف پَرو، یوٚتام نہٕ بَچہِ ییٚلہِ درسگاہ آسہِ ترٛاوان چھِ، أمِس رہبر پَنُن ماشٹر ہاوان۔ یہِ چھُ رہبر، یہِ چھُ ماشٹر۔ یہِ چھُ أمِس ہاوان، گوٚبرا، یِتھ کٔنۍ پَر، یِتھ کٔنۍ پَر، یہِ چھی الف، یہِ چھی بے۔ یہِ چھِ پَرناوان أمِس یِتھ کٔنۍ۔ یہِ چھِ الف زبر آ، یہِ چھِ بے زبر با، یہِ چھِ پَرناوان أمِس حرف حرف پَران۔ أمِس منٛز چھِ ذہنَس منٛز گژھان یہِ۔ کیٛاہ؟ یہِ چھِ بَنان پَتہٕ، یِہوٚے چھِ بَنان پَتہٕ اَصٕل بَنان۔ مگر رہبر بغٲر نہ چھِنہٕ کٕہٕنۍ۔ اچھا، رہبرس منٛز کم صفت گژھن آسٕنۍ زِ سُہ واتنایہِ اَسہِ سیٚزِ وَتہِ پکنایہِ؟ رہبرس منٛز گژھِ یِمے صفت آسٕنۍ، یہِ گژھِ آسُن قرآن زانن وول، پرہیزگار گژھِ آسُن، یُس أکِس بیٚکِس نِش واتنایہِ یِہوٚے کتھ۔ خصوٗصاً بہٕ چھُس پانہٕ ترٛیش توٚبرُک دِوان گرِ، بہٕ چھُس ترٛیش توٚبرُک، مےٚ نِش چھِ واریاہ یِوان۔ ماشاء اللہ، بہٕ چھُس اکھ چیٖز، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ وَنان، بہٕ چھُس دَپان، بہٕ چھُس نہٕ رۄپیہِ وۄپیہِ رَٹان کِہیٖنۍ، بہٕ چھُس محنت کَران پنٛنہِ اَتھٕ، رۄپیہِ 10 زینان پنٛنہِ اَتھٕ۔ البتہ اَکھ چیٖز چھو میٛٲنۍ یہِ گُزٲرِش، صرف حظ چھُ کَران، چاہے زٔنۍ یی، چاہے کوٗر یی، کانٛہہ بَچہِ یی، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ وَنان، گٔژھِو پٔرِو نٮ۪مازِ پانٛژھ وقت، مٔنٛگِو خۄدایَس، بہٕ تہِ منٛگَس۔ صحیح کَتھ، سُے چھُ۔ بہٕ حظ، یہِ چھِ میٛٲنۍ تجویٖز کہِ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ وَنان، پیٖر بغٲر مہ حظ، رہبر بغٲر مہ حظ روٗزِو نہٕ کِہیٖنۍ۔ رہبر چھُس وَتھ ہاوَس بَنان۔ یُس وَتھ ہاوان، یہِ وَتھ چھے اَصٕل، یہِ وَتھ چھے غلط۔ اَدٕ حظ ییٚتہِ سیٚدِ وَتہِ پٮ۪ٹھ لاگان اِنسان۔ یعنی کہِ رہبر کٔرِتھ چھِ اِنسانَس ضروٗری رہبر سٕنٛز کَتھ مانٕنۍ۔ کَتھ حظ مانٕنۍ، رہبر وَنہِ کَتھ، اَتھ پٮ۪ٹھ چھُ پَکُن۔ اچھا، رہبرَس تام واتان واتان کَمَن مُشکِلاتَن ہُنٛد چھُ پٮ۪وان اِنسانَس وٮ۪تراوُن، کَمَن مُشکِلات چھِ پٮ۪وان وٮ۪تراوٕنۍ؟ اَتھ منٛز حظ چھِ کٲفی مُشکِلات یِوان۔ کیٛاہ چھِ؟ مُشکِلات چھِ یِوان۔ بہٕ حظ وَنہٕ اَکھ چیٖز تۄہہِ کہِ یِتھ کٔنۍ اَکھ دُکاندارَس نِش اَکھ سودا نِوان چھِ، اَکھ خٔریٖدار نِوان سودا، یہِ چھُ شیٚیہِ ریٚتۍ، ریٚتۍ 15 دۄہہِ دَپان ہٮ۪وان حِساب۔ اگر ژےٚ مےٚ نِش سودا نیُتھ، مےٚ دِ اَتھ سودا حِساب، ژےٚ سودا مےٚ نِش اَتھ حِساب۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ أسۍ رہبرَس نِش گژھو، اَسہِ حظ یِن مُشکِلات۔ اَتھ منٛز یِن اَسہِ مُشکِلات تہِ آسن۔ کیٛازِ یِن مُشکِلات؟ اَمہِ موٗجوٗب أسۍ لٔگۍ خۄدایَس نِش حِسابَس۔ اَہَن، اَتہِ چھِ آزمٲیِش۔ اَتہِ چھِ آزمٲیِش، چھِنہٕ حظ آزمٲیِش؟ اَتہِ چھِ کہِ صبر تہِ کَرُن۔ بہٕ حظ گوس اَکہِ دۄہ مخدوٗم صٲبُن ژیٖرۍ ووتُس۔ یہِ کَتھ تہِ وَنو بہٕ تۄہہِ۔ بہٕ چھُس دَپان، گۄڈٕ ٹایم چھُ آسان کَم تہٕ گوس بہٕ، وَنہٕ بہٕ ژھوٚٹرٲوتھٕے، بہٕ حظ درٛاس، مگر نزدیٖک حظ چھِ کھۄپتَن۔ بہٕ حظ درٛاس مخدوٗم صٲب، بہٕ چھُس فی بودوار کھَسان، مگر بہٕ حظ کوٚڑنَس نہٕ پیٖر کٲم بوموارِ دۄہٕے۔ اہن حظ۔ بہٕ حظ درٛاس، مےٚ نہ حظ لٔج نہٕ پَتہٕے دۄہَس تہِ تہٕ تاکہِ کھۄفتَن تام پَتہٕے، آز چھِ بوموار۔ اچھا۔ بہٕ حظ درٛاس، بہٕ حظ چھُس واتان رازے کٔدلہٕ۔ مگر بہٕ اوسُس لوڈ کَران، اَتہِ لوڈ کَران اوس وَنان مےٚ اَکھ، دَپان چھِ اَکھ شخص، دوٚپُن، "ہے، ژےٚ کوٚت حظ گژھُن؟" مےٚ دوٚپُس، "مےٚ حظ گژھُن مخدوٗم صٲبُن۔" دوٚپُن، "اَدٕ ژےٚ دِنیا تَتہِ بیٚہن؟" مےٚ دوٚپُس، "بہٕ حظ چھُس فی بودوار گژھان۔" دوٚپُن، "آز کَتہِ چھِ بودوار؟ آز حظ چھِ بوموارٕے، ژٕ کِتھ کٔنۍ اَکھ تہِ؟" مےٚ کٔر پیٖرَس کُن نظر، اَتہِ راجہِ کٔدلہٕ پٮ۪ٹھ، اَتہِ سیوٚد محبوب لال مےٚ اَتھِ۔ ہے، مےٚ دوٚپ، "پیٖرا، یہِ کیٛاہ آزمٲیش چھِ کَران؟ ژٕ ووٚتھُس بوموارِ دۄہ کھوٚتُس بہٕ گَرِ، ژےٚ کیٛاہ آزمٲیش چھِ؟" مےٚ سوز گٲڑۍ جَل۔ مگر شُکُر تَس رۄبَس کُن، تَس پیٖر کٲمِلَس کُن، بہٕ اوسُس دِوان واریاہَن گاڑٮ۪ن اَتھٕ، مےٚ نہ ٲس گٲڑۍ رُکان کٕہٕنۍ۔ بیٚیہِ کوٚرمَس مےٚ عرض یہِ أمِس اَتھ باے پاسَس پٮ۪ٹھ، مےٚ چھِ ہٲر بَسان جویزی، اَتہِ نَس گوٚژھ مےٚ اوٗرۍ گژھُن، کیٛازِ کھۄفتَن ٹایم، مےٚ چھُ گژھُن اوٗرۍ۔ بہٕ چھُس دِوان گاڑٮ۪ن اَتھٕ، مےٚ چھِ گٲڑۍ رُکان کٕہٕنۍ۔ تہٕ مےٚ کوٚر بیٚیہِ بُتھ أمِس کُن، مےٚ دوٚپ، "پیٖر کٲمِلا، مےٚ سوز گٲڑۍ، مےٚ کیٛازِ چھِنہٕ یِم گاڑِ منٛز رُکان کٕہٕنۍ؟ مگر بہٕ حظ پوٚکُس، قریٖباً پوٚکُس بہٕ کَردَم 30 مَرٕژ پوٚکُس بہٕ، کَلہٕ تَل کُن چھُ پٔکِتھ، کَلہٕ تَل کُن سیوٚد چھُ پَکان۔ مےٚ حظ آیہِ سفید ماروتی حظ سوٗزٕن پیٖر کٲملَن۔ اَتھ منٛز ٲسۍ جوان ترٛےٚ۔ یِم حظ یُتھُے مےٚ نزدیٖک وٲتۍ، یِمو ژھٕنۍ گٲڑۍ دٲر یَلہٕ بٕتھِم۔ تہٕ بہٕ حظ کھوٚتُس اَتھ شیٖشَس، مےٚ تہِ حظ پرُژھ یِمَن کِہیٖنۍ، مےٚ کوٚت چھُ گژھُن؟ یِمو تہِ حظ پرُژھ مےٚ، ژےٚ کوٚت چھُے گژھُن؟ یہِ حظ سوٗز مےٚ پیٖر کٲملہِ گٲڑۍ۔ ییٚلہِ حظ بہٕ جاوید سی نزدیٖک چھُس واتان، بہٕ چھُس وَنان یِمَن، مےٚ ترٛٲیتو ییٚتٮ۪تھ۔ یِم نہ حظ چھِ مےٚ سۭتۍ کانٛہہ کَتھ باتھٕے کَران، نہ کھَسنہٕ وِزِ، نہ وَسنہٕ وِزِ۔ تہٕ بہٕ چھُس وَنان یِمَن تَتہِ، مےٚ ترٛٲیتو ییٚتہِ سایڈ۔ یِم حظ ترٛاوان مےٚ سایڈ تَتہِ نَس۔ بہٕ حظ چھُس أتی حظ آو مےٚ ذہن، یا چھُس کَڑان بہٕ اَکھ قدم، نَتہٕ چھُس کَڑان بہٕ زٕ قدم۔ بہٕ چھُس پوٚت نظر دِوان اَتہِ نَس گٲڑی کُن۔ مےٚ چھُ شُکُر، شُکُر میٛانہِ پیٖر کٲملہِ، ژےٚ سوٗزتھَم گٲڑۍ، مےٚ ووٚن، ژےٚ سوٗز گٲڑۍ۔ تہٕ ییٚمہِ ساتہٕ چانہِ حِسابہٕ وننہٕ مُطٲبِق غٲبٕے گٲڑۍ آسہِ۔ آ، یہِ گٔے گٲڑۍ غٲب، آ۔ نَتہٕ چھُ اوسمُت یہِ ایز یوٗجوَل اَمہِ ساتہٕ ٹریفِک پَکٲنی۔ آ، پَکٲنی اوس ٹریفِک، آ، یہِ گٲڑۍ گٔے۔ بٔڑ کَتھا کینٛہہ، مگر ژےٚ چھُے باسیومُت یہِ تَمہِ ساتہٕ بوٚڑ کمالا۔ نَتہٕ چھِ آسمٕژ یِم گاڑِ پَکٲنی اَمہِ ساتہٕ عام۔ چھِ أتھۍ سۭتۍ وَنان بہٕ تۄہہِ، خۄجہِ صٲب، ژےٚ ووٚنُتھ ٲدۍ اَکھ کَتھ زِ مےٚ نہ سا باسیو نہٕ گۄڈٕنیُک رہبر ٹھیٖک۔ پَتہٕ کوٚرتھَن ژےٚ دوٚیِم، سُہ دوٚیِم ووٚنُتھ نہٕ ژےٚ کِہیٖنۍ وٕنہِ۔ سُہ کُس اوسُے ژےٚ پَتہٕ سُہ دوٚیِم رہبر؟ سُہ حظ چھُ مےٚ دوٚیِم، سُہ حظ چھُ شہر بسان جاوید سی بیٚمنا۔ اچھا۔ احمد موٚزوٗر۔ تٔمۍ سُنٛد رہبر حظ چھُ محمد کھار شاہ گُنڈُک۔ میٲنِس پیٖر کٲملِس۔ محمد کھار۔ اہن حظ، یہِ حظ چھُ میٲنِس پیٖر کٲملِس، یُس یِم احمد موٚزوٗر چھِ أمِس۔ اچھا۔ أمۍ سُنٛد رہبر چھُ سُے محمد کھار شاہ گُنڈُک۔ یِہوٚے حظ چھُ مےٚ پیٖر کٲمِل پَنُن، یُس مےٚ وَتھ ہاوان چھُ۔ احمد موٚزوٗرَن چھا ژےٚ کینٛہہ تربیت کٔرمٕژ؟ أمۍ حظ مےٚ کَتھ دِژمٕژ چھِ مےٚ، أمۍ چھِ دیُتمُت مےٚ کینٛہہ۔ دیٖدار دِتم کیٛاہ گژھی کم، یا نبی کاستم دٲتے غم، غرض چھُم عرض سُے از بوزتم۔ بہٕ چھُس وولمُت لولن چٲنۍ ہول، چانہِ گٲجِس بہٕ دٲنۍ دٲنۍ، جِگرس منٛز چھُم چونُے غم، دیٖدار دِتم کیٛاہ گژھی کم۔ یہِ چھُ خواجہ محمد صٲبُن کلام۔ ناظریٖن کرام، تۄہہِ پاوو ژٮ۪تس زِ تُہۍ چھِو وٕچھان پروگرام زان۔ نٔے نٔے ویٖڈیو اَصٕل پٲٹھۍ تہٕ جان پٲٹھۍ وٕچھنہٕ باپتھ کٔرِو سبسکرایب JJ studio مدوَن، تاکہِ نَیَن ویٖڈیوَن تۄہہِ تام واتنَس تام گژھِ نہٕ کانٛہہ تہِ دِقت۔ تہٕ خواجہ محمد صٲب، چوٗنٛکہِ ٹایم چھُ کم، ٲخرس پٮ۪ٹھ بوزنٲیتو تُہۍ پنُن کلام پننہِ مٔدرِ تہٕ میٹھِ آوازِ منٛز۔ اَدٕ حظ۔ ترنمس منٛز۔ اَدٕ حظ۔ کوٚت گوٚو مدنُک یار ویسیے، بہٕ باوَس لولٕکۍ زار ویسیے۔ کوٚت گوٚو مدنُک یار ویسیے، بہٕ باوَس لولٕکۍ زار ویسیے۔ ہُشیار کٔرنَس اَڑٕ نِندرِ، کیٛاہ کَرٕ سُے چھُم زَرٕ زَرٕ مےٚ۔ ہُشیار کٔرنَس اَڑٕ نِندرِ، کیٛاہ کَرٕ سُے چھُم زَرٕ زَرٕ مےٚ۔ آسما میونُے آر ویسیے، بہٕ باوَس لولٕکۍ زار ویسیے۔ کوٚت گوٚو مدنُک یار ویسیے، بہٕ باوَس لولٕکۍ زار ویسیے۔ ستم گر بیوٗٹھُم کتھ سنا جایہِ، بہٕ مس ول تٔمۍ کٔرنس ضایہِ۔ ستم گر بیوٗٹھُم کتھ سنا جایہِ، بہٕ مس ول تٔمۍ کٔرنس ضایہِ۔ آسما میونُے آر ویسیے، بہٕ باوَس لولٕکۍ زار ویسیے۔ شانن مےٚ ترٛوونم بار ویسیے، بہٕ باوَس لولٕکۍ زار ویسیے۔ بہٕ وَندٕ ہا پننُے گاش یارس، دۄہ راتھ ووتُم انتظارس۔ بہٕ وَندٕ ہا پننُے گاش یارس، دۄہ راتھ ووتُم اِنتظارس، آسما میونُے آر ویسیے، بہٕ باوس لولٕکۍ زار ویسیے۔ کوٚت گوم آدنُک یار ویسیے، بہٕ باوس لولٕکۍ زار ویسیے۔ ستمگر بیوٗٹھُم کتھ سنا جایے، بہٕ مس ول تٔمۍ کٔرنس ضایع۔ آسما میونُے آر ویسیے، بہٕ باوس لولٕکۍ زار ویسیے۔ کوٚت گوم آدنُک یار ویسیے، بہٕ باوس لولٕکۍ زار ویسیے۔ خۄجہِ محمود حاجنی چھُس پیارٲنی، کریم یارِ جانان میونُے۔ تس سۭتۍ مےٚ گوم یار ویسیے، کوٚت گوم آدنُک یار ویسیے۔ بہٕ باوس لولٕکۍ زار ویسیے، کوٚت گوم آدنُک یار ویسیے۔ السلام علیکم۔ کوٚت گوم آدنُک یار ویسیے، بہٕ باوس لولٕکۍ زار ویسیے، جگرس ہے أنِم مار ویسیے۔ خۄجہِ محمود حاجنی گوٚو لاچارے، تٔمۍ یارن کوٚرنس مارے، زخمن رووُم شُمار ویسیے، بہٕ باوس لولٕکۍ زار ویسیے، کوٚت گوم آدنُک یار ویسیے۔ یِم ٲسۍ جناب خۄجہِ محمود صٲب تہٕ تنویٖر صٲب۔ تُہۍ کٔرِو کنکلوٗڈ۔ فاروق صٲب، یُتھ مٔدُر کلام بوٗز اَسہِ، بہٕ گوس سخت مُتٲثِر أمۍ سُنٛد یہِ کلام بوٗزِتھ، بیٚیہِ أمۍ سٕنٛز آواز۔ تہٕ یُتھ ہیوٗ شٲعر چھُ اوسمُت وٕنیُک تام ژھایہِ روٗزِتھ۔ تہٕ آز گوٚو مےٚ سٮ۪ٹھاہ دِل خۄش زِ أمِس سۭتۍ کٔر اَسہِ کَتھ باتھ تہٕ أمۍ تہِ دیُت اَسہِ تعاوُن۔ أمۍ اوٚن سٲنِس پروگرامَس منٛز تشریٖف تہٕ اَسہِ سۭتۍ کوٚرُن اَتھٕ واس تہٕ اَسہِ واتنٲو أمۍ سٕنٛز کَتھ لوٗکَن تامَتھ تہٕ اَمہِ باپَتھ چھِ أسۍ أمۍ سُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار۔ تہٕ أمۍ سُنٛد یہِ اَکھ شعر، وٕنی وٕچھ مےٚ أمۍ سٕنٛزِ کاپی منٛز یہِ لیٖکھِتھ، لٔجا پھُل یا میٛانہِ پوشہِ وارے، کَمہِ وارے یی میون یار، نالان چھِ کستوٗرۍ ہارے، کَمہِ وارے یی میون یار۔ تہٕ أتھۍ شعرَس پٮ۪ٹھ کَرو أسۍ اختتام۔ تہٕ خۄجہِ صٲبُن کَرو بیٚیہِ اَکہِ پھِرِ شُکریہ۔ تہٕ ناظریٖنَن وَنو یہِ زِ أسۍ یِمو سٮ۪ٹھاہ جلد بیٛاکھ اَکھ پروگرام ہٮ۪تھ، یَتھ منٛز اَسہِ بیٚیہِ تہِ کانٛہہ اَصٕل کٲشُر صوٗفی شٲعر آسہِ اوٚنمُت۔ تہٕ توٚتام دِیِو اِجازت، خدا حافظ۔